ییٚلہِ ہا کورِ اوسُے خانٛدر، ییٚلہِ ہا نیٚچوِس اوسُے خانٛدر، ژٕ کیٛازِ بنیویُکھ نہٕ اَمے ساتہٕ یہِ کتھ ژینن وول؟ پانو مےٚ چھُ پگاہ جواب دیُن رۄب سٕنٛدِ دربار۔ ییٚلہِ ہا کورِ اوسُے خانٛدر، اسلامس پرٛژھیوتھا، قرآنِ مجیدس پرٛژھیوتھا، ژےٚ پرٛژھیوتھا محمد رسول اللہ صلی اللہ علیہ وسلمس، اما مےٚ چھُ کورِ خانٛدر، کِتھ پٲٹھۍ کوٚر کورِ خانٛدر نبی رحمتن صلی اللہ علیہ وسلمن؟ ژےٚ پرٛژھیوتھا قرآنِ مجیدس؟ ژےٚ پرٛژھیوتھا نبی رحمتس صلی اللہ علیہ وسلمس؟ اما مےٚ لڑکس کوٚر خانٛدر، بہٕ چھُسا اسلام فالو کران کِنہٕ بہٕ چھُس دپان یِتھ پٲٹھۍ ہمسایو کوٚر خانٛدر، یِتھ پٲٹھۍ لالنیو کوٚر خانٛدر، یِتھ پٲٹھۍ پیٚترٕ سٕنٛدیو کوٚر خانٛدر، مےٚ تہِ چھُ تِتھُے پٲٹھۍ کرُن یِتھ پٲٹھۍ فلٲنۍ نوجوانن کوٚر، یِتھ پٲٹھۍ فلٲنۍ کورِ کوٚر خانٛدر۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ، خیر النکاح ایسرہ مؤنہ، ساروی کھۄتہٕ یُس بہتریٖن نکاح، برکت وول نکاح، خٲر وول نکاح، کُس نکاح؟ کُس نکاح چھُ ساروی کھۄتہٕ برکت وول؟ ہاں؟ ساروی کھۄتہٕ برکت وول نکاح گوٚو کٔشیٖرِ اندر، اگر ژٕ پرٛژھکھ بارہمولہ کٮ۪ن آز، اگر ژٕ جہامہِ کٮ۪ن پرٛژھکھ، اگر ژٕ لوڈرِ کٮ۪ن پرٛژھکھ، اگر ژٕ رفیع آباد کہِ والٮ۪ن پرٛژھکھ، اگر ژٕ خانپور کٮ۪ن پرٛژھکھ، اگر ژٕ کٲنِس پور کٮ۪ن پرٛژھکھ، ؤنِو سا، ہے، بہتریٖن نکاح کُس گوٚو؟ دَپان حظ، فلٲنۍ عبدالستارس اوس زبردست حظ، زبردست۔ تَتہِ کیٛاہ اوس؟ دَپان حظ، ترٛٮ۪ن گرن اوس زوٗل دَزان۔ ترٛٮ۪ن گرن اوس، دیوارن تام اوس زوٗل۔ ہتہٕ حظ، 10 کوینٹل ٲسۍ کٹہٕ مازٕے یوت۔ 10 کوینٹل ٲسۍ کٹہٕ مازٕے یوت۔ حظ، پونٛڈ چھَنہٕ کتھٕے، پونٛڈ کۭتیاہ ٲسۍ۔ مہرازس تہِ ٲسۍ أڑۍ پونٛڈ لٲگِتھ۔ یپٲرۍ ٲس مہرازس لٲگِتھ اتھ معاملس اندر برٛوچ، یپٲرۍ لٔجس وٲج، یپٲرۍ لٔجس وٲج۔ مالہٕ کۭژاہ آسہٕ؟ یہِ چھُ بہتریٖن، یہِ گوٚو بہتریٖن خانٛدر کٔشیٖرِ منٛز۔ مگر فرموو محمد رسول اللہ صلی اللہ علیہ، بہتریٖن خانٛدر چھُ میانیو اُمتیو، میانیو یارو، بہتریٖن خانٛدر چھُ سُہ خانٛدر یتھ کم خرچہٕ تہٕ بیٚیہِ سادگی، یتھ کم خرچہٕ بیٚیہِ سادگی۔ نظرِ چھےٚ گژھان کُنہِ جایہِ آز؟ کُنہِ جایہِ چھےٚ نظرِ گژھان؟ کم خرچہٕ کیٛاہ گوٚو؟ ٹینٹ دیُن أکِس کنالس، یہِ گٔے سادگی، گٔے نا؟ أکِس کنالس ٹینٹ دیُن گٔے، 300 ترامہِ گٔے سادگی، گٔے نا؟ 10 کوینٹل گٔے سادگی۔ ییٚلہِ یہِ سادگی گٔے تہٕ دادگی کیٛاہ گٔے تیٚلہِ؟ مےٚ چھُنہٕ فِکرِ تران دادگی کیٛاہ۔ أسۍ کتھ زمانس اندر بسان؟ أسۍ کتھ انہِ گٔٹۍ اندر بسان؟ أسۍ کیٛاہ گٔنٛزراوان سادگی؟ سون مہر چھا آز سادگی؟ سٲنۍ پونٛڈ چھا آز سادگی؟ سٲنۍ ہار چھا آز سادگی؟ تٔمِس یارس دوٚپُکھ، "ولو خاتم من حدید"، اگر ششتٕرٕ وٲجی چھے تہٕ، تٔمِس ٲس نہٕ ششتٕرٕ وٲج تہِ کِہیٖنۍ۔ دوٚپُس، "ششتٕرٕ وٲجی اگر چھے، اَن ششتٕرٕ وٲج، یی لیکھے بہٕ مہرس اندر۔" گرٕ گوٚو، نظرا دِژٕن، دوٚپُن، "مےٚ نہ حظ ششتٕرٕ وٲج تہِ یا رسول اللہ صلی اللہ علیہ۔ تیٚلہِ کیٛاہ کرے بہٕ میانہِ یارا، بہٕ کتھ پٮ۪ٹھ لیکھٕ؟ کتھ چیٖزس پٮ۪ٹھ بنے بہٕ مہر تھاون وول، ییٚلہِ نہٕ ژےٚ ششتٕرٕ وٲج چھے؟" بیوٗٹھ مجلسہِ اندر پہرا، 15 منٹ، اوٚڑ گنٹہٕ درٛاو، مگر مایوس درٛاو، غمگیٖنٕے درٛاو۔ غُربت، جوٲنی ٲسمٕژ نکاح کرن تقاضہٕ، مگر مہر نہٕ۔ یارو، یار کوٚت گوٚو؟ سُہ حظ درٛاو واپس بُلٲے ہُن۔ یار گٔے پتے، اے یار، ژھانڈان چھُے محمد رسول اللہ صلی اللہ علیہ، کائناتُک نبی صلی اللہ علیہ وسلم، نبض شناس پیغمبر۔ وما ارسلناک الا رحمۃ للعالمین۔ محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن اوس کائناتس اندر یہِ مقام تہٕ مرتب، یہِ بلندی، یہِ وقار۔ یِمن اوس اللہ تعالیٰ ہن یہِ چیٖز اتھ معاملس اندر عطا کوٚرمُت۔ یِم ٲسۍ نبض شناس، یِمن اوس یہِ چیٖز فکرِ تران۔ یارس دلیل کیٛاہ؟ یہِ اوس زبردست غریٖب صحابی، ییٚمِس نہٕ کیٛاہ آسہِ ہا گرِ، ییٚمِس نہٕ گرِ آسہِ ہا وٲج تہِ کِہیٖنۍ۔ اوے کوٚر تٔمۍ ونن وٲلۍ بیان، دپان، خادمن بخشان عظمت، بیٚیہِ غلامن سروری۔ یہِ کُس ہیٚکہِ کٔرِتھ کائناتس؟ یہِ کُس ہیٚکہِ یہِ کردار پیش؟ خادمن بخشان عظمت، بیٚیہِ غلامن سروری۔ حبشین بخشان رفعت، یار تھاوان مصطفیٰ۔ حبشی غلام، غلام ابن غلام ابن غلام۔ ییٚلہِ کٲنٛسہِ تلوارِ ٲس پٮ۪وان ٹراے کرٕنۍ، سُہ اوس کران غلام سٕنٛدِ گردن پٮ۪ٹھ ٹراے، چلان چھا کِنہٕ؟ مگر یہِ کران ونن وول بیان، حبشین بخشان رفعت، یار تھاوان مصطفیٰ۔ دوٚپُن، جب رچھن والٮ۪ن غریٖبن ٹوٹھ تھاوان مصطفیٰ۔ جب رچھن والٮ۪ن غریٖبن ٹوٹھ تھاوان مصطفیٰ۔ پوٚز یتیٖمن بیٚیہِ صغیٖرن پھۄپھلاوان مصطفیٰ۔ پوٚز یتیٖمن بیٚیہِ صغیٖرن پھۄپھلاوان مصطفیٰ۔ یُتُے یوت نہ، یس چھُ لُکھ عریان ساوان، تاپہٕ تژرس بر زمیٖن۔ یس چھُ لُکھ عریان ساوان، تاپہٕ تژرس بر زمیٖن۔ تس کران زخمن چھُ مرہم، ٹوٹھ تھاوان مصطفیٰ۔ تس کران زخمن چھُ مرہم، ٹوٹھ تھاوان مصطفیٰ۔ تہٕ بہٕ وندٕ ہے لال جگرُک خوٗن تامتھ۔ بہٕ وندٕ ہے لال جگرُک۔ ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: إذا تزوج العبد فقد استكمل نصف الدين، فليتق الله في نصف الباقي، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ زندگی گٔے ضایع تٔمۍ سٕے، ییٚمۍ نہٕ اوٚن ایمان تس۔ تارٕ تُر دۄن عالمن سُے، ییٚمۍ ووٚندُے زُو جان تس۔ تارٕ تُر دۄن عالمن سُے، ییٚمۍ ووٚندُے زُو جان تس۔ کوٚر مکمل دیٖنِ حق پروردگارن تِہنٛدِ سۭتۍ۔ کوٚر مکمل دیٖنِ حق پروردگارن تِہنٛدِ سۭتۍ۔ بند سپُد بابِ نبوت، کیٛاہ چھُ اعلیٰ شان تس۔ بند سپُد بابِ نبوت، کیٛاہ چھُ اعلیٰ شان تس۔ معجزن اندر تہِ یکتا شان تس دِژ مولاہن۔ معجزن اندر تہِ یکتا شان تس دِژ مولاہن۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ تا قیامت پوشوُن اکھ معجزہ قرآن تس۔ صلی اللہ علیہ وسلم۔ ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم، جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع أکِس عظیم مجلس اندر، یۄس مجلس واریاہ زیادٕ رحمتٕچ باعث، یۄس مجلس باعث ثواب، یۄس مجلس واریاہ زیادٕ قدر و منزلتٕچ حامل۔ یہِ چھُ سۄ عظیم مجلس، یتھ مجلس متعلق بیان آو کرنہٕ۔ یہِ وُن میٲنۍ محترم جاوید صٲب بیان کران، النکاح من سنتی، یُس یہِ نکاح، یہِ چھُ میون سنت مبارک۔ سنت دٔپِتھ گوٚو طریقہ کار، یہِ ہسا چھُ میٲنۍ طریقہ کار، یہِ ہسا چھُ میٲنۍ وتھ۔ یہِ نکاح کرُن، یہِ ہیٚچھنٲے نبی رحمتن صلی اللہ علیہ وسلمن۔ أسۍ چھِ زندگی اندر واریاہ سنت مبارک لبان، عملاوان، اپناوان، مگر تِمن سنت مبارکن متعلق چھِنہٕ أسۍ یِم الفاظ وٕچھان، یہِ ہسا چھُ میون سنت مبارک۔ مگر نکاحس چھِ یِم اتھ معاملس اندر خصوصیت تہٕ اہمیت۔ اتھ چھُ وننہٕ یِوان، یہِ چھُ میون سنت مبارک، یہِ چھُ میون طریقہ کار۔ حالانکہ باقی طریقہ کار تہِ چھِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ، مگر یہِ چیٖز وننہٕ سۭتۍ، یہِ چھُ میون سنت مبارک، یہِ چھُ میون طریقہ کار، امہِ سۭتۍ چھِ نکاحٕچ عظمت تہٕ وقار تہٕ بلندی بڑان۔ مسلمان نوجوانو، بزرگو، یُتُے یوت نہٕ بلکہ آو بیان کرنہٕ، اذا تزوج العبد فقد استکمل نصف الدین۔ ییٚلہِ أمِس لڑکس، ییٚلہِ أمِس کورِ چھُ نکاح پرنہٕ یِوان، ییٚلہِ یِمن ایجاب و قبول چھُ گژھان، یِم چھِ پنُن نصف دیٖن مکمل کران۔ یعنی نکاح سۭتۍ چھُ أمِس لڑکس، أمِس کورِ نصف دیٖن مکمل کران ذات ذوالجلال حضرت اللہ۔ یہِ چھِ ییٖژ اہمیتٕچ حامل، ییٚمہِ مجلس سۭتۍ چھُ أمِس لڑکس تہٕ کورِ نصف دیٖن مکمل گژھان۔ یہِ چھَنہٕ لۄکٕٹ مجلس، یہِ چھَنہٕ، اللہ بچٲیِن، کمتر مجلس۔ اَسہِ چھُ، مےٚ کٔرۍزیو معاف، اَسہِ چھُ کٔشیٖرِ اندر عادت، اَسہِ چھِ گٮ۪ونٕچ مجلس باسان، سٲری سَمان اَمہِ خٲطرٕ، سٲری گژھان جمع اَمہِ خٲطرٕ، ہمساین یِوان دعوت دِنہٕ، رشتہٕ دارن یِوان دعوت دِنہٕ، کیٛازِ سا سامن ییٖزیو توٗرۍ، اَسہِ چھُ شامن مٲنٛزِ راتھ تہٕ اَتہِ چھُ گٮ۪وَن پارا کرُن۔ اَمہِ خٲطرٕ چھِ أسۍ تیار آسان، اَتھ چھِ أسۍ سۄمبراونہِ بیٚہوان، اَتھ چھِ أسۍ کورِ سوزان بُلاونہٕ خٲطرٕ، اَسہِ چھُ شامن راتس گٮ۪وَن پٲر کرُن۔ اَسہِ چھُ وازوانس باسان اہمیت، اَمہِ خٲطرٕ چھِ أسۍ رٮ۪تھ برونٛٹھ نیران۔ کَمہِ خٲطرٕ؟ دَپنہٕ خٲطرٕ، پرٛژھنہٕ خٲطرٕ، فلٲنۍ دۄہ ہسا ییٖزیو سون، سانہِ چھو دعوت، رِستہٕ چھُ کھیوٚن، کباب چھُ کھیوٚن، یَکھٕنۍ چھِ کھیٚنۍ، اَتھ چھُ دعوتس نیرُن۔ ٹٮ۪نٹس چھِ عظمت، ہاں، یِمن چیٖزن چھِ عظمت، مگر خطبہ نکاح چھَنہٕ عظمت ییٚتہِ۔ یہِ چھُ باسان، وَلہٕ حظ، سہلٕے چھُ، تَمے ساتہٕ وَنو کٲنٛسہِ مولوی صٲبَس تٔتی، ہَتہٕ حظ، ییٚتہِ چھا ژھانٛڈُن، مۄکلاوو پریشٲنی کالَے، فِکر مۄکلاوو برونٛٹھٕے، ہاں، دَنٛدَک مۄکلاوو سُلے، نعوذ باللہ۔ الفاظ وٕچھِو، الفاظ سۭتۍ دَپان، یہِ ہسا مۄکلاوو پریشٲنی۔ ہُہ چھُنہٕ پریشٲنی کینٛہہ، گٮ۪وَن وان چھُنہٕ پریشٲنی، زوٗل زالٕے چھَنہٕ پریشٲنی، ہاں، نٲیدَس نِش 4 گھنٹہٕ چھَنہٕ لاگٕنۍ پریشٲنی، ہاں، راتَس تھاوُن محلہٕ ہُشارٕے چھَنہٕ پریشٲنی، ٹاس ترٛاوُن چھَنہٕ پریشٲنی، مگر یُتھُے نکاح مجلس واتان، یہِ چھِ پریشٲنی، یہِ مۄکلٲیِو پریشٲنی کالَے، یہِ مۄکلٲیِو دَنٛدَک برونٛٹھٕے، یہِ مۄکلٲیِو، نعوذ باللہ، اللہ بچٲیِن، یہِ خۄشکَتھ مۄکلٲیِو سُلے۔ وۄنۍ ییٚلہِ گژھن نۄم یورٕ، گژھن یِم مہراز، پریشٲنی تھٲوٕے أسۍ مۄکلٲیِتھ، پریشٲنی تھٲوٕے أسۍ لوٚژرٲیِتھ۔ چھا وَنان کِنہٕ یی؟ یہِ چھِ أسۍ وَنان غٲر شعوٗری، اَسہِ چھُنہٕ معلوٗم آسان أسۍ کیٛاہ چھِ۔ اگر أسۍ پٔزۍ پٲٹھۍ شعوٗرن وَنو یِم الفاظ، اَسہِ چھُ کلمے نوٚو پَرُن، اَسہِ چھُ کلمے نوٚو پَرُن۔ تِتھۍ کلمہٕ چھِ أسۍ زبٲنۍ سۭتۍ کیٛاہ کران؟ ادا۔ سٲرٕے یہِ کینٛژھا لُبہِ لُباب چھُ یَتھ خانٛدرَس، تہِ چھُ خطبے نکاح۔ اگر نہٕ یہِ مجلس آسہِ، یہِ خانٛدر چھُنہٕ مکمل۔ ژٕ خرچاو تہٕ وازوانس 10 لچھ، ژٕ کر تہٕ اتھ معاملس اندر زوٗل زالے پٮ۪ٹھ 2 لچھ، ژٕ کر تہٕ باقین گٮ۪ون وانس پٮ۪ٹھ 1.5 لچھ۔ اتہِ چلہِ نہٕ، یہِ وسہِ نہٕ نکھٕ، یوٚتس تام نہٕ ژٕ یہِ نکاح خطبہٕ پرن وول۔ مگر یِہوٚے چھُ بنٲومٕژ کمتر مجلس۔ اوے چھُ ژےٚ تہٕ مےٚ یاد پاوان ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ کیٛاہ ونان؟ یا ایھا الذین آمنوا، ایمان انن والیو، گوٚبرٕ مالیُن، کورِ مالیُن، ایمان انن والہِ جوانا، ایمان انن واجٮ۪ن ہمشیرا، اتقوا اللہ، مےٚ رۄبس بٔنۍزیو کھوژن وٲلۍ۔ یوتاہ مےٚ کھوژنُک حق، ولا تموتن الا وانتم مسلمون۔ ییٚلہِ سا دُنیا اندر بٔنِو نیرن وٲلۍ، ییٚلہِ سا دُنیا اندر مٔرِو مرن وٲلۍ، مگر ییٚلہِ مٔرِو مُسلمان مٔرزیو، بُتھ دِل لایق گٔژھِو آسٕنۍ در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ وٕنکٮ۪ن چھُ اَسہِ اَتھ معاملَس اندر یہِ نکاح مجلس چھَنا؟ یہِ نکاح مجلس چھُ خوشی ہُنٛد باعث۔ یِمن دۄنوٕنی خاندانن پوشنٲیِن یہِ خوشی پروردگار۔ غلام محی الدین صٲبس وسن نیٚچوٗ نکھٕ اور طاہر صٲبس وسن کوٗر۔ دۄشوٕنی گرن پوشنٲینکھ یہِ خوشی، کٔرنکھ دۄشوٕنی گرن خوشی عطا پروردگار، برکت تہٕ آبٲدی عطا پروردگار۔ آمین یا رب العالمین۔ مگر رۄب دپان یتھ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ، ولا تموتن الا وانتم، مٔرزِ نہٕ مگر ییٚلہِ مرکھ مُسلمان مٔرزِ۔ حالانکہ خوشی ہُنٛد موقعہٕ، مگر رۄب دپان مرُن تھٲیزِ یاد۔ کیازِ؟ شیخ نور الدین کران بیان رحمت اللہ علیہ، دپان کیٛاہ کٔرزِ مرنس تہٕ مرنہٕ نٮ۪ن مکانن، گوٚو کمن بانن چھانگر کٔرِتھ۔ پوٗنۍ زن ژٔمِتھ گوٚو نین بانن، گوٚو وٲنۍ وانن فالو دِتھ۔ موت چھُے سُہ تہٕ کوٚت مالہِ ژٔلۍ زِ، ژٲرِتھ انیو کھیلہِ منٛز کاٹھ۔ موتٕنۍ شربت چنہٕ روٚس نہٕ بٔلۍ زِ، سُلہِ کون گیوکھ ژیٖنِتھ کتھ۔ ییٚلہِ ہا کورِ اوسُے خاندر، ییٚلہِ ہا نیٚچوِس اوسُے خاندر، ژٕ کیازِ بنیویُکھ نہٕ امے ساتہٕ یہِ کتھ ژینن وول؟ پانو مےٚ چھُ پگاہ جواب دیُن رۄب سٕنٛدِ دربار۔ ییٚلہِ ہا کورِ اوسُے خاندر، اسلامس پرٛژھوتھا، قرآنِ مجیدس پرٛژھوتھا، ژےٚ پرٛژھوتھا محمد رسول اللہ صلی اللہ علیہ وسلمس، اما مےٚ چھُ کورِ خاندر، کِتھ پٲٹھۍ کوٚر کورِ خاندر نبی رحمتن صلی اللہ علیہ وسلمن؟ ژےٚ پرٛژھوتھا قرآنِ مجیدس، ژےٚ پرٛژھوتھا نبی رحمتس صلی اللہ علیہ وسلمس، اما مےٚ لڑکس کوٚر خاندر، بہٕ چھُسا اسلام فالو کران کِنہٕ بہٕ چھُس دپان یِتھ پٲٹھۍ ہمسایو کوٚر خاندر، یِتھ پٲٹھۍ لالنیو کوٚر خاندر، یِتھ پٲٹھۍ پیٚترٕ سٕنٛدیو کوٚر خاندر، مےٚ چھُ تِتھُے پٲٹھۍ کرُن یِتھ پٲٹھۍ فلٲنۍ نوجوانن کوٚر، یِتھ پٲٹھۍ فلٲنۍ کورِ کوٚر خاندر۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ، خیر النکاح ایسرہ مؤنہ، ساروی کھۄتہٕ یُس بہتریٖن نکاح، برکت وول نکاح، خٲر وول نکاح، کُس نکاح؟ کُس نکاح چھُ ساروی کھۄتہٕ برکت وول؟ ہاں، ساروی کھۄتہٕ برکت وول نکاح گوٚو کٔشیٖرِ اندر، اگر ژٕ پرٛژھکھ بارہمولہ کٮ۪ن آز، اگر ژٕ جہامہِ کٮ۪ن پرٛژھکھ، اگر ژٕ لوڈرِ کٮ۪ن پرٛژھکھ، اگر ژٕ رفیع آباد کہِ والٮ۪ن پرٛژھکھ، اگر ژٕ خانپور کٮ۪ن پرٛژھکھ، اگر ژٕ کٲنِس پور کٮ۪ن پرٛژھکھ، ؤنِو سا، ہے، بہتریٖن نکاح کُس گوٚو؟ دَپان حظ، فلٲنۍ عبدالستارس اوس زبردست ہا زبردست۔ تَتہِ کیٛاہ اوس؟ دَپان حظ، ترٛٮ۪ن گرن اوس زوٗل دَزان۔ ترٛٮ۪ن گرن اوس، دیوارن تام اوس زوٗل۔ ہتہٕ حظ 10 کوینٹل ٲسۍ کٹہٕ مازٕے یوت۔ 10 کوینٹل ٲسۍ کٹہٕ مازٕے یوت۔ ہتہٕ حظ پونٛڈ چھنہٕ کتھٕے، پونٛڈ کۭتیاہ ٲسۍ۔ مہرازس تہِ ٲسۍ أڑۍ پونٛڈ لٲگِتھ۔ یپٲرۍ ٲس مہرازس لٲگِتھ اتھ معاملس اندر برٛوچ، یپٲرۍ لٲجِس وٲج، یپٲرۍ لٲجِس وٲج۔ مالہٕ کۭژاہ آسہٕ؟ یہِ چھُ بہتریٖن، یہِ گوٚو بہتریٖن خاندر کٔشیٖرِ منٛز۔ مگر فرموو محمد رسول اللہ صلی اللہ علیہ، بہتریٖن خاندر چھُ میانیو اُمتیو، میانیو یارو، بہتریٖن خاندر چھُ سُہ خاندر یتھ کم خرچہٕ تہٕ بیٚیہِ سادگی، یتھ کم خرچہٕ بیٚیہِ سادگی۔ نظرِ چھےٚ گژھان کُنہِ جایہِ آز؟ کُنہِ جایہِ چھےٚ نظرِ گژھان؟ کم خرچہٕ کیٛاہ گوٚو؟ ٹینٹ دیُن أکِس کنالس، یہِ گٔے سادگی، گٔے نا؟ أکِس کنالس ٹینٹ دیُن گٔے 300 ترامہِ، گٔے سادگی، گٔے نا؟ 10 کوینٹل گٔے سادگی۔ ییٚلہِ یہِ سادگی گٔے تہٕ دادگی کیٛاہ گٔے تیٚلہِ؟ مےٚ چھُنہٕ فِکرِ تران دادگی کیٛاہ۔ أسۍ کتھ زمانس اندر بسان؟ أسۍ کتھ انہِ گٔٹہِ اندر بسان؟ أسۍ کیٛاہ گٔنٛزراوان سادگی؟ سون مہر چھا آز سادگی؟ سٲنۍ پونٛڈ چھا آز سادگی؟ سٲنۍ ہار چھا آز سادگی؟ تٔمِس یارس دوٚپُکھ، "ولو خاتم من حدید"، اگر ششتٕر وٲجی چھے تہٕ تٔمِس ٲس نہٕ ششتٕر وٲج تہِ کِہیٖنۍ۔ دوٚپُس، 36 وٲجی اگر چھے، اَن 36 وٲج، یی لیکھے بہٕ مہرس اندر۔ گرٕ گوٚو، نظرا دِژٕن، دوٚپُن، مےٚ نہ حظ 36 وٲج تہِ یا رسول اللہ صلی اللہ علیہ۔ تیٚلہِ کیٛاہ کرے بہٕ میانہِ یا رب، بہٕ کتھ پٮ۪ٹھ لیکھٕ؟ کتھ چیٖزس پٮ۪ٹھ بنے بہٕ مہر تھاون وول، ییٚلہِ نہٕ ژےٚ 36 وٲج چھے؟ بیوٗٹھ مجلسہِ اندر پہرا، 15 منٹ، اوٚڑ گھنٹہٕ درٛاو، مگر مایوس درٛاو، غمگیٖنٕے درٛاو۔ غربت، جوٲنی ٲسمٕژ نکاح کرن تقاضہٕ، مگر مہر نہٕ۔ یارو، یار کوٚت گوٚو؟ سُہ حظ درٛاو واپس بُلٲے ہُن۔ یار گٔے پتے۔ اے یار، ژھانڈان چھُے محمد رسول اللہ صلی اللہ علیہ، کائناتُک نبی صلی اللہ علیہ وسلم، نبض شناس پیغمبر۔ وما ارسلناک الا رحمۃ للعالمین۔ محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن اوس کائناتس اندر یہِ مقام تہٕ مرتب، یہِ بلندی، یہِ وقار۔ یِمن اوس اللہ تعالیٰ ہن یہِ چیٖز اتھ معاملس اندر عطا کوٚرمُت۔ یِم ٲسۍ نبض شناس، یِمن اوس یہِ چیٖز فکرِ تران۔ یارس دلیل کیٛاہ؟ یہِ اوس زبردست غریٖب صحابی، ییٚمِس نہٕ کیٛاہ آسہِ ہا گرِ، ییٚمِس نہٕ گرِ آسہِ ہا وٲج تہِ کِہیٖنۍ۔ اوے کوٚر تٔمۍ ونن وٲلۍ بیان، دوٚپُن، خادمن بخشان عظمت، بیٚیہِ غلامن سروری۔ یہِ کُس ہیٚکہِ کٔرِتھ کائناتس؟ یہِ کُس ہیٚکہِ یہِ کردار پیش؟ خادمن بخشان عظمت، بیٚیہِ غلامن سروری۔ حبشین بخشان رفعت، یار تھاوان مصطفیٰ۔ حبشی غلام، غلام ابن غلام ابن غلام۔ ییٚلہِ کٲنٛسہِ تلوارِ ٲس پٮ۪وان ٹراے کرٕنۍ، سُہ اوس کران غلام سٕنٛدِ گردن پٮ۪ٹھ ٹراے، چلان چھا کِنہٕ؟ مگر یہِ کران ونن وول بیان، حبشین بخشان رفعت، یار تھاوان مصطفیٰ۔ دوٚپُن، جب رچھن والٮ۪ن غریٖبن ٹوٹھ تھاوان مصطفیٰ۔ جب رچھن والٮ۪ن غریٖبن ٹوٹھ تھاوان مصطفیٰ۔ پوٚز یتیٖمن بیٚیہِ صغیٖرن پھۄپھلاوان مصطفیٰ۔ پوٚز یتیٖمن بیٚیہِ صغیٖرن پھۄپھلاوان مصطفیٰ۔ یُتُے یوت نہ، یس چھُ لُکھ عریان ساوان، تاپہٕ تژرس بر زمیٖن۔ یس چھُ لُکھ عریان ساوان، تاپہٕ تژرس بر زمیٖن۔ تس کران زخمن چھُ مرہم، ٹوٹھ تھاوان مصطفیٰ۔ تس کران زخمن چھُ مرہم، ٹوٹھ تھاوان مصطفیٰ۔ وما ارسلناک الا رحمۃ للعالمین۔ اے میانہِ یارٕ، ژٕ کیازِ گوٚوُکھ مایوس؟ اے میانہِ یارٕ، ژٕ کیازِ گوٚوُکھ غمگیٖن؟ ژٕ کیازِ گوٚوُکھ دِل ملوٗل؟ دوٚپُن، جوانی ٲسٕم تقاضہٕ کران نِکہُک عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، مگر مہرٕے چھُم نہٕ اویلیبل، مہرٕے بنیوم نہٕ، مہرٕے چھُم نہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ یارٕ، مہ گژھ غمگیٖن، مہ بن مایوس گژھن وول۔ ما ذاک من القرآن، ون قرآن مجید کوٗتاہ چھُ یاد، ون قرآن مجید کوٗتاہ چھُکھ بنیومُت پرن وول۔ وۄنۍ زن ونہٕ ہا بہٕ کتھ، تۄہہِ ما کھسہِ شرارت؟ ییٚلہِ أسۍ از ونو جہام کِس نوجوانس، ژٕ ہسا چھُکھ نکاحس ووتمُت، وۄنۍ وٕچھو یہِ خاندرٕ تیٲری چھیا کینٛہہ؟ دوٚپُن، اہن حظ، پونٛڈ پانٛژھ شےٚ چھِ أنِتھ۔ واجہِ زٕ ژور تہِ حظ، چین تہِ حظ أنِتھ، ہار تہِ، وۄنۍ حظ کمٕے پرٕ، وۄنۍ نہ حظ چھُنہٕ زیادٕ پرٕ۔ اگر ونوس قرآنِ مجید، دپان أکسٕے سوٗرس پٮ۪ٹھ وسنہ ژوروے رکعت نکھٕ۔ مولوی صٲب، اکُے سوٗرٕ ژلہِ ژۄروٕنی رکعتن، زن پران اکُے سوٗرٕ، نماز وسہِ نکھٕ۔ معنی کیٛاہ گوٚو؟ مےٚ حظ چھُ اکُے سوٗرٕ یاد۔ وہ زمانے میں معزز تھے مسلمان ہو کر، اور ہم خوار ہوئے تارکِ قرآں ہو کر۔ أسۍ کیٛازِ زٔمیٖنَس لٲرِتھ آز؟ عالمِ دُنیاہَس اندر چھا وقارا کُنہِ جایہِ؟ کانٛہہ وقارا چھا؟ اسرائیل چھُ، یوٚتُے یہِ اَتھٕ، یوٚتُے چھُ اسرائیل۔ زیادٕ چھُنہٕ۔ کٔشیٖرِ ہِنٛدِ کھۄتہٕ چھِ کم حیثیت تَتھ، زٔمیٖنی حیثیت چھِ کٔشیٖرِ ہِنٛدِ کھۄتہٕ کم تَتھ۔ مگر سٲرسٕے دُنیاہَس چھُ راج۔ سٲرٕے اِکنامی چھِ تِموٕے کٔرمٕژ پننِس اختیارس اندر۔ وٕنکٮ۪ن چھِ سٲرٕے اِکنامی تِمے چلان۔ ورلڈ اِکنامی یۄس چھِ، اتھ چھُ چلاوان کُس وٕنکٮ۪ن؟ اسرائیل۔ یہِ کیٛاہ دٔلیٖل؟ أسۍ کیٛازِ زٔمیٖنس لارنہٕ آمٕتۍ؟ اسہِ ژھُن یہِ پنُن کِتاب، یتھ کٔر نہٕ قدرا۔ یتھ دوٚپ مولوی صٲب، یتھ گِنٛدان 20-20، گوٚژھ یِتھ پٲٹھۍ مۄکلُن خطبہ نِکاح۔ اگر نہٕ گٮ۪وَن بہٕ راتس تہِ مۄکلہِ کِہیٖنۍ، پریشٲنی چھَنہٕ قومس۔ چھِ راتس موہنی تہِ کران ڈانس، زنان تہِ کران، یزمن تہِ وۄتھان تہٕ لگاوان ڈانس پارا، یزمن باے تہِ وۄتھان تہٕ لگاوان ڈانس پارا، مہرِنۍ تہِ وسان تہٕ کران ڈانس پارا، مہراز تہِ وسان تہٕ کران ڈانس پارا۔ بُزرگ چھِ وۄتھان، دٲڑ سفید، یِم گٔے نہٕ بُزرگ، یِم گٔے بُڈٕ۔ یِم بُڈٕ تہِ وۄتھان تہٕ کران کیٛاہ؟ کران ڈانس پارا۔ انا للہ و انا الیہ۔ ژٕ زن موٗدُکھ أتھۍ حالتس اندر، ژٕ کیٛاہ موت موٗدُکھ؟ ژےٚ زن آوُے أتھۍ حالتس اندر ہارٹ اٹیک، یہِ دوان دوان، ورزش کران کران، ڈانس کران کران زن موٗدُکھ ژٕ۔ ژےٚ زن گوٚوُے ہارٹ بیٖٹِنگ تیز پہمتھ، ژٕ کیٛاہ موٗدُکھ؟ أمِس میانہِ ماجہِ یۄس چھِ 60 ؤرِش، 70 ؤرِش، یہِ ڈانس کران کران، ہکڑ کران کران زن گوٚوُے ژےٚ بلڈ پریشر ہاے، ژٕ زن مَیَکھ، رگ زن پھٔٹ، ژٕ کیٛاہ مَیَکھ؟ تۄہہِ چھا کتھ سمجھ یِوان؟ یہِ ما چھُ حنفی شافعی قصہٕ؟ یہِ ما چھُ اہل حدیث حنفی ونفی؟ یہِ ما چھُ تہِ معاملہٕ؟ یہِ چھُ دیٖن۔ یہِ چھُ دیٖن۔ یہِ اوس نہٕ ونُن، نہ حظ، بہٕ چھُس نہٕ حنفی، بہٕ چھُس نہٕ فلٲنۍ، یہِ کیٛاہ ووٚن؟ یہِ چھُ غلط۔ یہِ دیٖن چھُ، تہِ چھُ حنفیس تہِ دیٖن، شافعیس تہِ دیٖن، مٲلکیس تہِ دیٖن۔ اتہِ چلہِ نہٕ یہِ چیٖز، نہ حظ، بہٕ چھُسے حنفی، بہٕ چھُسے شافعی، بہٕ چھُسے فلٲنۍ چیٖز، یہِ چلہِ نہٕ۔ دیٖن چھُ دیٖن۔ بہرحال، اسہِ بٹو یہِ پانے، نتہٕ چھُ سانہِ خٲطرٕ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ بزرگانِ دیٖنو تھوٚمُت واضح کٔرِتھ، تِمو تھٲومٕتۍ ہیٚچھنٲیِتھ، یتھ جایہِ دفتر ارباب وزان، تتھ جایہِ شیطان رزان آسی، تی آسن کران، ینہٕ آسہِ پزان، توے صاحب بلاے سوزان آسہِ۔ ییٚلہِ وۄنۍ دوٚپُس، قرآن کوٗتاہ چھُ یاد؟ دُنیا اوس نہٕ وٲج تہِ، 36 وٲج تہِ ٲس نہٕ کِہیٖنۍ۔ ییٚلہِ وۄنۍ دیٖن ووٚنہوس، دوٚپُن، سورۃ کذا و کذا و عددہا، فلٲنۍ سورہ مبارک، فلٲنۍ سورہ مبارک، فلٲنۍ سورہ مبارک چھُم یاد یا رسول اللہ صلی اللہ علیہ وسلم۔ گژھ سا میانہِ یارا، یِہوٚے سورہ مبارک کٔرزِ پننہِ گرٕ واجہِ یاد۔ یہِ چھُ مہرس اندر لیکھان محمد رسول اللہ صلی اللہ علیہ۔ وۄنۍ کیٛاہ چھُ مہر؟ 5 لچھ، 10 لچھ، ہاں، 20 لچھ۔ کوٗتاہ مہر کیٛاہ کوٚرُکھ بیان؟ اسلام چھُ دیٖنِ رحمت، اتھ تھوٚوُکھ نہٕ حد مقرر۔ ییٚمِس نہٕ وۄنۍ طاقتٕے آسہِ ہا بِچٲرِس، تٔمِس دپہٕ ہا، نہ حظ، ییٖتِس کالس نہٕ 10 لچھ سۄمبراو، خانٛدر کرہوے نہٕ۔ یہِ تھوٚوُکھ نہٕ لِمِٹ اتھ۔ اسلام کیٛاہ چھُ؟ از دپہِ ہا بارہمولہُک جہلِمُک مسلمان، نہ حظ، مےٚ اوس نہٕ وۄنۍ خانٛدر کرُن، مےٚ پیوٚو توے لون کڑُن، 5 لچھ چھِنہٕ حظ تھاوٕنۍ۔ مےٚ حظ پیوٚو توے۔ اسلامن دوٚپُس، اتھ چھِ استطاعت، ییٚمِس یوٗتاہ طاقت آسہِ تیُتُے۔ وہرٲوزِ زنٛگہٕ، وۄٹہٕ دیٖزِ نہٕ دٲرِتھ۔ آ، زنٛگ پھسٲوزِ نہٕ کھۄگجہِ پہاڑِ منٛز۔ نہ، یہِ پھسٲوزِ نہٕ زنٛگ۔ تی کٔرزِ اسلامن بیان۔ بہٕ اوسُس بیان کران، اتقوا اللہ، ربس کھوٗژزیو۔ دوٚیِم آیتِ مبارکہ، رب کران بیان، یا ایھا الناس، کائناتس اندر روزن والیو لوٗکو، کھوٗژزیو پروردگارس، ییٚمۍ ربن تُہۍ أکسٕے نفسس نِش پٲدٕ، آدم علیٰ نبینا علیہ الصلوۃ والسلام، تٔمِس نِش تٔمۍ سٕنٛز گرٕ واجٮ۪نۍ حوا علیہ الصلوۃ۔ پتہٕ پھٔلٲو مےٚ ذُریت کائناتس۔ کانٛہہ بنووُم ڈار، کانٛہہ بنووُم میٖر، کانٛہہ بنووُم بٹ، کانٛہہ بنووُم سید، کانٛہہ بنووُم اندرابی۔ بنوو کٔمۍ؟ کائناتٕکۍ ربن۔ پننہِ مرضی ہا؟ یہِ ہا چھےٚ چانہِ تہٕ میانہِ مرضی پٮ۪ٹھ؟ أتی گوٚژھ نہ فکرِ ترُن، أسۍ کیازِ نہٕ عقلہِ ہٮ۪وان کٲم؟ مُلٲزِم بنیو کانٛہہ، کانٛہہ بنیو مٔزوٗر، کانٛہہ بنیو شہرُک، کانٛہہ بنیو گامُک، کانٛہہ بنیو بارہمولہُک، کانٛہہ بنیو جہلِمُک۔ اتھ پٮ۪ٹھ گوٚژھ رٲضۍ گژھُن، بہٕ چھُس یہِ بنوومُت کٔمۍ؟ کائنات۔ بہٕ بنیووُس جہلِمُک، بہٕ چھُس ڈار، بہٕ چھُس میٖر، بہٕ چھُس بارہمولہُک، بہٕ چھُس خان پورِیُک۔ یہِ بناون وول چھُ مےٚ، اتھ جایہِ پٮ۪ٹھ تھاون وول صرف ذاتِ ذوالجلال حضرت اللہ۔ آز چھُنہٕ جہلِمُک جہلِم رٲضی، دپان، ہتہٕ حظ بہٕ بٲلِس دریا بٔٹھِس پٮ۪ٹھ، بہٕ گوٚژھُس آسُن ہُتہِ کنہِ کھانہِ بۄنہٕ کنہِ، ہا، کنہِ کھانہِ آسہِ ہم پنٕنۍ، بہٕ گوٚژھُس خان پورِ آسُن بسان۔ خان پوریُک چھُنہٕ خان پور کیٛاہ؟ دَپان، بہٕ گوٚژھُس بارہمولہ مین ٹاونس منٛز آسُن، سۄ گۄڈٕنِچ دُکان لون آسہِ ہا میٛٲنی۔ بارہمولہُک چھُنہٕ بارہمولہ سیٹسفاے، دَپان، نَتہٕ حظ کَتہِ چھا مَزٕ، بہٕ گوٚژھُس سرینگر آسُن، لال چوک بَسان برونٛٹھ فرنٹَس۔ فرنٹ گوٚژھ آسُن میونُے، یہِ چھُنہٕ اَتھ پٮ۪ٹھ، سُہ چھُنہٕ تَتہِ رٲضی۔ کُس؟ لال چوک، دوٚپمَو، گوٚژھ دِلہِ آسُن۔ مثلاً بِہارَس برونٛٹھ کَنہِ گوٚژھ سُہ سورُے آسُن تَتھٮ۪ن میٛٲنۍ پراپرٹی۔ سُہ چھُنہٕ دِلہِ ہُنٛد، دِلہِ منٛز تہِ پانہٕ تَتھٮ۪ن سیٹسفاے، دَپان، ہَتہٕ حظ کاش دُبیہِ منٛز، بہٕ گوٚژھُس دُبیہِ ہُنٛد آسُن۔ تۄہہِ چھا کتھ سمجھ یِوان؟ یہِ اگر ژےٚ تہٕ مےٚ تانۍ آسہِ ہا، أسۍ آسہٕ ہاو کالہٕ بدلاوان اکھ، صُبحن بدلاوان بیٛاکھ۔ کالہٕ دپہو یتھ گرس منٛز آس، نہ وۄنۍ گوٚژھ نہٕ بہٕ سیٹسفاے اتھ گرس، وۄنۍ ترٛاو مےٚ بیٚیِس گرس منٛز۔ یہِ چھُنہٕ ژےٚ تہٕ مےٚ تامتھ، یہِ چھُ بناون وول ذاتِ ذوالجلال حضرت اللہ۔ کر بنومُت؟ راتھا، یوہا، پرُسا؟ نہ۔ زمین و آسمان بناونہٕ برونٛٹھ 50,000 ؤری۔ زمین و آسمان بناونہٕ برونٛٹھ 50,000 ؤری رۄبن کوٚرمُت قلم تخلیق، قلمس آو بیان کرنہٕ، اکتب، لیکھ۔ قلمن دوٚپ، رب ماذا اکتب، بہٕ کیٛاہ لیکھ؟ رۄبن دوٚپنس، اکتب مقادیر کل شیء، پرٛٮ۪تھ کُنہِ چیٖزُک سُنٛد تقدیٖر۔ تَمی دۄہ آو لیکھنہٕ، یہِ آسہِ لڑکہٕ کتیُک؟ جہامہِ، کوٗر تہِ آسہِ جہامِچ، نکاح پرن وٲلی پُلوامہِ پٮ۪ٹھ مولوی صٲب۔ گواہ کُس آسہِ؟ وکیل، تَمی دۄہ آمُت لیکھنہٕ۔ کٔشیٖرِ ہُنٛد چھُ آز پران لیکھہٕ کٔمِس؟ مٔنٛزِم یٲرِس۔ ہتہٕ حظ اکھ اکھ لیکھ چھُ مٔنٛزِم یٲرِس۔ ہتہٕ حظ یہِ کوٚر تٔمی۔ یہِ خانٛدر کوٚر، ہتہٕ حظ نتہٕ کتہِ؟ أسۍ لگاوا؟ أسۍ لگاو، یہِ حظ کوٚر مٔنٛزِم یٲرِس، سورُے کوٚر مٔنٛزِم یٲرِس۔ أمِسٕے گوٚژھ گژھُن أہنٛدِس خانس، اللہ بچٲیِن۔ اکھ اکھ لیکھ چھُ وسان، اکھ اکھ بووُر چھُ وسان۔ ہاں؟ یہِ چھُنہٕ أمِس تامتھ، یہِ چھُ بس سہارا بنان وقتی طور رلاونُک۔ اصل چھِ رلٲومٕتۍ ذاتِ ذوالجلال حضرت اللہ۔ نتہٕ کۭتیاہ گرٕ چھِ لڑکس تہِ یِوان کورِ تہِ، ییٚلہِ پتہٕ کرُن چھُس ییٚتٮ۪ن آسان چھُنہ مُقدر، اتٮ۪ن چھُنہٕ أمِس أتھۍ ؤتھۍ یِوان پتہٕ، نہ چھُ یہِ وٕچھنَے گژھان، نہ چھُ ہُہ وٕچھنَے یِوان، اتہِ چھُنہٕ فِکرِ تران۔ پتہٕ سمجھے نہ حظ، پتہٕ ییٚلہِ ؤری زٕ، دوٚپُن، مےٚ نہ حظ توٚر فِکرِ، اتھ کیٛاہ دٔلیٖل گٔے، زن حظ گٔے أچھن پچہِ، فِکرِ توٚر نہٕ مےٚ کِتھ پٲٹھۍ کوٚر اتہِ خانٛدر۔ یی چھُ مُقدر، أتھۍ پٮ۪ٹھ گوٚژھ رٲضۍ گژھُن۔ وۄنۍ ییٚلہِ یہِ نکاح آو پرنہٕ، یہِ کتھ بُنیادس پٮ۪ٹھ؟ ان اکرمکم عند اللہ۔ اتہِ وٕچھ زِ نہٕ یہِ مُلا بوٚڑ، غریٖب، أمیٖر، اتہِ وٕچھ زِ ان اکرمکم عند اللہ اتقاکم، اتہِ وٕچھ زِ یہِ لڑکہٕ چھا دیندار، یہِ کوٗر چھا دیندار۔ بس أتھۍ چیٖزس پٮ۪ٹھ کٔرۍ زِ نکاح۔ کیا وہ فیضان نظر تھا یا کہ مکتب کی کرامات؟ سکھائے کس نے اسماعیل کو آداب؟ دپان یہِ کریڈٹ چھُ گژھان ہاجرہ علیہ الصلوۃ ماجہِ۔ یعنی ییٚلہِ موج آسہِ دیندار، give me good mother, I will give you good nation۔ مےٚ دِیِو رٕژ موج، بہٕ دِمہو رُت قوم۔ یہِ چھُ نیپولینن ووٚنمُت۔ اسلام تہِ چھُ یی، اسلام تہِ چھُ یی ونان، موج اگر رٕژ ٲس، اتھ گرس، اتھ معاملس اندر، علاقس، اتھ محلس چھُ شوٗب، اگر رٕژ کوٗر گرس اندر یی۔ اگر دیندار آسہِ موج، از چھُ ساینس تہِ اتھ تحقیق کران، دپان زیادٕ جینز چھِ ماجہِ ہٕنٛدی۔ آ، موج ہٕنٛز چھِ یُس یہِ گۄڈٕنِچ تربیت گاہ چھِ، یہِ چھِ ماجہِ ہٕنٛزٕے کوٚٹھ آسان۔ أہے موج گٔژھ دیندار آسٕنۍ، چون گرٕ آسہِ دیندار، چٲنۍ جنریشن آسہِ۔ خانٛدر چھُنہٕ صرف پھِرٕ سالٕے یوت، مہراہ سالٕے یوت چھُنہٕ خانٛدر، بلکہِ چھُ خانٛدر، ژٕ کٔرۍ زِ خیال۔ الحمدللہ۔ ژٕ تھٲے زِ خیال اتھ معاملس اندر، یۄس مےٚ نیکسٹ جنریشن چھِ یِنہٕ واجٮ۪نۍ، یہِ جنریشن گٔژھ دیندار۔ یہِ کر آسہِ دیندار؟ ییٚلہِ ژےٚ یہِ گرٕ واجٮ۪ن دیندار آسہِ۔ گۄڈٕنیُک خیال تھٲے زِ یِہوے أمِس لڑکس تہِ تہٕ کورِ تہِ، ژٕ ہسا وٕچھ زِ یہِ گرٕ واجٮ۪ن دیندار، ژٕ ہسا وٕچھ زِ یہِ لڑکہٕ دیندار۔ ترٛیٚیِم آیتِ مبارکہ، یا ایھا الذین آمنوا، ایمان انن والیو، گوٚبر مالیو، کورِ مالیو، کھوٗژِو پروردگارس، وقولوا قولا، صاف تہٕ شوٚد کلام، دھوکہٕ نہٕ، دھوکہٕ نہٕ کینٛہہ۔ پوٚز۔ اگر یور آو غلام محی الدین صٲب، دوٚپُن اتھ معاملس اندر طاہر صٲبس، یۄس یہِ چٲنۍ بٔچی حظ گٔے، چھُنہ اَسہِ یہِ عادت بنیومُت، چھُنہ ونان أسۍ پرٛٮ۪تھ کانٛہہ، یہِ چھُ اَسہِ برابر بانہل پٮ۪ٹھ خٲدِم یار تامَتھ اَکٕے زبان۔ اَسہِ حظ چٲنۍ کوٗر، یہِ گٔے میٲنۍ کوٗر، یہِ گٔے میٲنۍ کوٗر۔ مگر آز تام بَنہِ ہے نہٕ یہِ کوٗر، یہِ چھُ نۄشے روزان، کوٗر بَنہٕ ہو نہٕ یہِ۔ ییٚتہِ کیٛاہ چھُ صرف دَپان، نہ حظ مولوی صٲب، نۄش اَنہِ مےٚ سیوٚد۔ یِہوٚے ہیہَر باب ییٚمۍ دوٚپ نا کوٗر أنِم گَرٕ، یِہوٚے چھُ آسان پَتہٕ مُخالفت کَران۔ کَتہِ؟ وۄنۍ کَرِ ہا گَرے نہ، حمامَس پٮ۪ٹھ یا کَران کاندٕرۍ دُکانَس پٮ۪ٹھ۔ نہ حظ، نۄش اَنہِ مےٚ سیوٚد۔ ہَتہٕ حظ کُجا شابان کاک چھےٚ نۄش، تِژھ نۄش وٕچھِنۍ۔ ہَتہٕ تٔمِس کیٛاہ دٔلیٖل؟ شابان کاک دَپان، حظ سۄ چھِ کھَرٕ سٕنٛدِ پٮ۪ٹھ کَران کٲم۔ اِنا لِلّٰہِ و اِنا اِلیہِ۔ مٮ۪نٹیلِٹی تہٕ تھِنکِنٛگ وٕچھ سٲنۍ، سونٛچ وٕچھ۔ کانٛہہ چھا پننہِ بٔچی خانٛدر کران ییٚمہِ خٲطرٕ بہٕ سوزن یہِ بیٚیِس گرس کٲم کرنہِ؟ اَمہِ خٲطرٕ چھا کانٛہہ کران؟ مگر یُس نۄش اَنان، أمِس چھُ گۄڈَے آسان سونٛچ کٲم کرناوُن یِہوٚے، کٲم کرناوُن۔ انا للہ و انا الیہ راجعون۔ یہِ تھٲیزِ ژٕ یاد، پرٛٮ۪تھ کُنہِ ایکشنس چھِ اپوزِٹ تہٕ اِکول رِیکشن آسان۔ یہِ ژٕ ییٚتہِ أمِس نۄشہِ سۭتۍ کرکھ سلوٗک، برابر گژھِ چانہِ کورِ سۭتۍ بیٚیِس جایہِ یِہوٚے سلوٗک۔ ژٕ تھاوِہَن یہِ بادشاہ باے گرس اندر، چانہِ کورِ آسہِ اَمہِ برونٛٹھٕے بادشاہ باے ہُنٛد سلوٗک۔ اگر ژٕ ییٚتہِ تھاوِہَن یہِ نوکرن، چٲنۍ کوٗر تہِ آسہِ بیٚیِس گرس اندر نوکرن۔ یہِ تھٲیزِ ژٕ یاد۔ قولوا قولا، یہِ زٲنۍزٮ۪ن کوٗر پنٕنۍ۔ کوٗر کیٛاہ گٔے؟ أمۍ سٕنٛدٮ۪ن عٲبن کٔرۍزِ پردٕ، أمۍ سٕنٛدٮ۪ن رازن تھٲیزِ اتھ معاملس اندر پردٕ۔ یہِ تھٲیزٮ۪ن اتھ معاملس اندر، ہر معاملس اندر کوٗر۔ غلطی گژھٮ۪س، سۄ غلطی کٔڑزِ نہٕ نٮ۪بر۔ أمِس ٲسۍزِ تربیت کران، کُنہِ جایہِ آسٮ۪س گژھان ہیوٚر بۄن، أمِس ٲسۍزِ تربیت کران۔ یہِ چھِ لۄکٕٹ کوٗر، أمِس چھُ نکاح آمُت کرنہٕ، امیُک مطلب گوٚو نہٕ أمۍ آسہِ سورُے۔ ییٚتہِ چھُ برابر دپان، زٮ۪نہٕ پٮ۪ٹھ من المہد الی اللحد چھُ انسانس ہیٚچھُن، چھُنا؟ برابر زٮ۪نہٕ پٮ۪ٹھ قبرِ تام چھُ انسان پرٛٮ۪تھ دۄہ اکھ اکھ چیٖزا ہیٚچھان، پرٛٮ۪تھ دۄہ نوٚو نوٚو چیٖزا بوزان، نوٚو نوٚو چیٖزا ہیٚچھان، پکان چھُ دُنیا برونٛٹھ۔ اورے آو نہٕ ہیٚچھِتھ، یہِ آیہِ چٲنِس گرس اندر، وُنہِ چھِ 27 ؤرِش، 25 ؤرِش، وُنہِ چھُنہٕ أمۍ تَمہِ آیہِ ہیوٚچھمُت، مگر ژٕ کرُس تربیت، ژٕ کر أمِس ؤریَس قدر، گۄڈٕنِکِس ؤریَس تھاوُن ژٕ یہِ مہرِنۍ، گۄڈٕنِکِس ؤریَس بن ژٕ أمِس سپورٹ کرن وول، زندگی بھر ژےٚ یہِ ترٛایی نہٕ پتہٕ، زندگی بھر آسی ژےٚ أمۍ سٕنٛز خدمت نصیٖبس انشاءاللہ۔ مگر ییٚلہِ ژٕ گۄڈٕنِکِس ؤریَس صبر، سٲری یِم لڑایہِ فتنہٕ وٕچھو نا، تِم وٕچھو تُہۍ گۄڈٕنِکسٕے ؤریَس بس۔ گۄڈٕنِکۍ ؤری پتہٕ چھِنہٕ یِم پتہٕ نٔنۍ گژھان، مگر گۄڈٕنِکِس ؤریَس چھِ تھوڑا انبن۔ اتھ کیٛاہ وجہ چھُ آسان؟ وُنہِ چھِ یہِ کوٗر تہِ آسان 27 وُہٕرۍ آمٕژ نٔیِس گرس اندر، اتہِ ماحول، یپٲرۍ أمِس گریُک ٹینشن آسان، مول موج، بیٚنہِ بوے، آنگُن سہیلی سورُے ترٛوومُت، یہِ ٹینشن تہِ ذہنس اندر، خبر ییٚتہِ خاندار کیُتھ نیرِم، ییٚتیُک ماحول کیُتھ، أتھۍ ماحولس منٛز چھِس آسان بدل بدل چیٖز پریشر۔ تہٕ بہرحال اوے موٗجوٗب چھُ أمِس آسان تھوڑا ہنا ذہنس ڈپریشن تہِ اتھ حالتس اندر۔ اوے ٲسۍزیو أمِس ہنا پولایٹلی کیٛاہ یِوان، پیش یِوان، نرمی سان پیش یِوان، تاکہِ یہِ گژھِ ایڈجسٹ۔ ؤریَس لگہِ أمِس ایڈجسٹ۔ ییٚتہِ ییٚلہِ مُلٲزِم اَکہِ دفتر پٮ۪ٹھ بیٚیِس دفترس ٹرانسفر چھُ گژھان، أمِس تہِ چھِ 6 رٮ۪تھ لگان ایڈجسٹ۔ وۄنۍ چھَنہٕ کَتھٕے، ییٚلہِ کوٗر نیرِ اَکہِ گرٕ پٮ۪ٹھ بیٚیِس گرس، أمِس لگہِ ٹایم، أمِس ٲسۍزیو ہنا کیٛاہ کران، تاب ہنا کران گۄڈٕنِکِس ؤریَس بس۔ ییٚلہِ تُہۍ تاب کٔرِو گۄڈٕنِکِس ؤریَس، پتہٕ کٔرِو تُہۍ زندگی بھر آرام۔ رۄب کٔرِن یَتھ رِشتَس تہِ کامیٲبی عطا۔ رۄب چھُے دَپان، یصلح لکم اعمالکم، عملن کرے سیٚزر، ویغفر لکم ذنوبکم، گۄنہن کرے۔ ییٚلہِ ژٕ یہِ کردار ہاوکھ، اصل چھُ اطاعت کٔرزِ رۄبس تہٕ رسول اکرم صلی اللہ علیہ وسلمس۔ یِمو یہِ اطاعت کٔر، فقد فاز فوزا عظیما، تِم گٔے کامیاب و کامران یتھ دُنیاہس اندر، آخرتس اندر۔ کٔرِن یتھ نکاحس تہِ کامیاب پروردگار، کامران پروردگار، ہٲوِنو بہار پروردگار۔ آمین یا رب العالمین۔ از اوس 9 ربیع الاول 1448 ہجری، 23 اگست 2026، از ٲس آتھوار۔ یہِ چھُ مسجد ابوبکر صدیق رضی اللہ تعالیٰ عنہ، جہامہ بارہمولہ۔ وکالتن چھِ أسۍ یہِ نکاح پران۔ پنُن محترم و گرامی قدر عادل احمد صوفی صٲب چھُنہٕ اَسہِ اندر موجود، مگر تِمو چھُ پنٕنۍ وکیل محترم سوٗزمُت بشیر احمد صوفی صٲب۔ اور بچی چھِ اَسہِ پنٕنۍ محترم و گرامی بلقیس طاہرہ بنت طاہر حسین ڈار، ساکن جہامہ بارہمولہ۔ أمۍ سٕنٛدۍ والد محترم چھِ اَسہِ نذیر احمد ڈار ولد خضر محمد ڈار، ساکن خانپورہ بارہمولہ۔ کم حظ چھِ؟ نذیر صٲب، تۄہہِ پرٛژھ أمِس بچی دۄن شاہدن ہٕنٛدِس شہادتس اندر۔ شاہد چھُ محترم محمد رفیق حجام صٲب اور دوٚیِم فردوس احمد لون صٲب۔ کتہِ چھِ؟ تُہۍ چھِو دۄشوے گواہ، یعنی تۄہہِ برونٛٹھ کنہِ آو بچی پرٛژھنہٕ۔ تُہۍ چھِو دۄشوے گواہ، تُہۍ چھِو دۄشوے گواہ۔ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ، نبی رحمت سٕنٛدِ سنت مبارکس سۭتۍ، دۄن شاہدن ہٕنٛدِس شہادتس اندر، حٲضرین حٲضری اندر چھِ تُہنٛز أمِس بچی، أمِس ناو چھُ بلقیس طاہرہ بنت طاہر حسین ڈار، ساکن جہامہ بارہمولہ۔ یِہُنٛد نکاح چھُ سپدان عادل احمد صوفی ولد غلام محی الدین صوفی، ساکن اتھ معاملس اندر جہامہ بارہمولہ۔ بعوض مہر چھُ 60,000، یُس یِمو بصورت نقد ادا کوٚر۔ امہِ عوض چھُوا تُہۍ پننہِ بچی بلقیس طاہرہ سُنٛد زوجت محترم عادل احمد صوفی سٕنٛدِس نکاحس اندر بخشان؟ بخشان چھِو حظ؟ بخشان چھِو حظ؟ الحمدللہ رب العالمین۔ وۄنۍ چھِ أسۍ پننِس محترم و گرامی قدر محترم عادل احمد صوفی ولد غلام محی الدین صوفی، ساکن جہامہ بارہمولہ۔ یِہنٛدۍ وکیل محترم چھِ اَسہِ بشیر احمد صوفی ولد محمد رمضان صوفی۔ کم حظ؟ تۄہہِ پرٛژھ أمِس پننِس لڑکس دۄن شاہدن ہٕنٛدِس شہادتس اندر۔ شاہد چھُ محترم مدثر احمد بٹ۔ کتہِ حظ؟ اور دوٚیِم چھُ محترم سہیل احمد صوفی۔ تُہۍ چھِو دۄشوے گواہ، یعنی تۄہہِ برونٛٹھ کنہِ آو لڑکس پرٛژھنہٕ۔ تُہۍ چھِو دۄشوے گواہ، تُہۍ چھِو دۄشوے گواہ۔ اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ، نبی رحمت سٕنٛدِ سنت مبارکہٕ سۭتۍ، دۄن شاہدن ہٕنٛدِس شہادتس اندر، حٲضرین حٲضری اندر چھُ تُہنٛدِس أمِس لڑکس، أمِس ناو چھُ عادل احمد صوفی ولد غلام محی الدین صوفی، ساکن جہامہ بارہمولہ۔ یِہُنٛد نکاح چھُ سپدان بلقیس طاہرہ بنت طاہر حسین ڈار، ساکن جہامہ بارہمولہ۔ بعوض چھُ 60,000، یُس تۄہہِ بصورت نقد ادا کوٚر۔ امہِ عوض چھُوا تُہۍ بلقیس طاہرہ سُنٛد زوجت محترم عادل احمد صوفی سٕنٛدِس نکاحس اندر قبول کران؟ قبول چھُو حض کران؟ قبول چھُو حض کران؟ الحمد لله رب العالمين۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ پروردگار عالمین، یِمن کر سکون زندگی عطا، محبت زندگی عطا، مودت زندگی عطا، خیر برکت کرُکھ عطا، بلٲیی کرُکھ عطا، رٕژر کرُکھ عطا۔ پروردگار عالمین، یِم سو خطا گٔے یتھ نکاحس اندر، تِم کر معاف، یِم لغزش گٔے، تِم کر معاف۔ ربا، یہِ مجلس تھاو پننہِ دربار قبول، یہِ نکاح تھاو پننہِ دربار قبول۔ پروردگار، یِمن دۄشوٕنی خاندانن پوشناو پانہٕ ؤنۍ ماے تہٕ محبت، یِم کرُکھ شیر و شکر پانہٕ ؤنۍ۔ پروردگار، یِم کورِ مٲنٛزِ اتھٕ دٲرِتھ پراران، تِہنٛدِ اتھٕ شہلاو مٲنٛزِ سۭتۍ۔ پروردگارا، نیک جوڑٕ کرُکھ عطا۔ پروردگارا، یِم نوجوان پراران، نیک جوڑٕ کرُکھ عطا۔ ربا، یِمن جوڑٕ چھِتھ عطا کٔرمٕتۍ، ڈیکہٕ پوٗرٮ۪ر کرُکھ عطا، ڈیکہٕ پوٗرٮ۪ر کرُکھ عطا۔ ییٚمِس سانہِ ہمشیرس سان، ربا، ڈیکہٕ پوٗرٮ۪ر کرُس عطا۔ میانٮ۪ن ہمشیرن سان، تُہنٛزن ہمشیرن سان، تُہنٛزن کورٮ۪ن سان، ملت چٮ۪ن کورٮ۪ن سان، ربا، سارنٕے کرُکھ ڈیکہٕ پوٗرٮ۪ر عطا۔ پروردگارا، یِمن کورٮ۪ن وٲرِوِس اندر سختی، سختی کرُکھ سہل تہٕ آسان، سختی کرُکھ سہل تہٕ آسان۔ ربا، یِم جوڑٕ بے اولاد، ژٕ سوزُکھ اولاد، اولادِ نرینہ کرُکھ عطا، اولادِ صالح کرُکھ عطا۔ پروردگار عالمین، یہِ علاقہٕ کرُن آباد، ییٚتہِ آو توحید سنتُک بہار۔ پروردگار، ییٚتہِ کِس روزگارس کر برکت، ییٚتہِ کِس زراعتس کر برکت، ییٚتہِ کِس فصلس کر برکت، سانٮ۪ن باغاتن کر برکت، میوہ جاتس کر برکت۔ یِم بیمار تِمن کر شفا، حٲضرو اندر یِم بیمار تِمن کر شفا، حٲضرِ ہٕنٛدٮ۪ن بیمارن شفا، لا علاج بیمارن شفا۔ ربا، یِم گرن اندر بیمار، ژٕ کرُکھ شفا۔ پروردگار عالمین، یِم گُزریمٕتۍ جنتس اندر کرُکھ جاے، قبر کرُکھ پر نور، لحد کرُکھ پر نور۔ پروردگار، دین دنیا کر آباد، دین دنیا کر آباد، پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ ربا، یہِ موٚنگ تہِ تہِ کر قبول، یہِ منٛگنہٕ روٗد تہِ تہِ کر قبول۔ پنُن محترم جاوید صٲب، پروردگار، دین دنیا کرُس آباد، پنٕنۍ رٲچھ کرُس، حفاظت کرُس۔ پنُن محترم رفیق صٲب، اللہ تعالیٰ کٔرِن أمِس تہِ رٲچھ، اولاد کوٚرُس اللہ تعالیٰ عطا، تٔمِس بنٲوِنس اولاد صالح پروردگار، پنٕنۍ حفاظت کٔرِنکھ پروردگار۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دۄشوٕنی خاندانن چھُ میانہِ طرفہٕ مبارکباد۔